یہِ نہ حظ چھُنہٕ میون زیُٹھ بوے یوت کینٛہہ، یہِ حظ اوس مےٚ مٲلِس بجا۔ أمۍ حظ چھےٚ مٲلۍ سٕنٛدۍ پٲٹھۍ مےٚ پرؤرِش کٔرمٕژ۔ أمۍ حظ چھُس پانَس سۭتۍ پَکنومُت، یِتھ کٔنۍ مول چھُ گوٚبرَس۔ دوستو، یِم الفاظ چھِنہٕ میٲنۍ کینٛہہ، یِم چھِ أمِس بِلال صٲب لۄکٹِس بٲے سٕنٛدۍ، یُس آے وِٹنٮ۪س اوس تَمہِ ساتہٕ تَتہِ، ییٚمہِ ساتہٕ بِلال صٲب یا باقٕے جانان یہِ دُنیا ترٛٲوِتھ آبَس منٛز گٔے۔ راتھ آو تورٕ، تَتہِ ہسا ہیٚژ أکۍ لیڈی لگوو آبَس منٛز جمپ۔ سۄ چھےٚ ٲسمٕژ یِموٕے منٛز کَس تام کیٛاہ تام رِشتہٕ دار واتان۔ خٲر، تٔمِس خٲطرٕ وَنہٕ بہٕ اَکھ کَتھ، یا بیٚیہِ آسہِ کانٛہہ۔ سوٗنٛچِو، یُس چاہے بِلال صٲب یا کانٛہہ تہِ، یِم درٛاے ییٚمہِ دُنیا، یِم گٔے آبَس منٛز تہٕ یِہُنٛد روح گوٚو قبض آبَس منٛز۔ تہٕ یِم آیہِ شہیٖد، یِمو بخُش رۄبَن، یِم چھِ جنتی۔ لیکِن یُس سُسایڈ کران چھُ، یہِ چھُ یِوان قیامت کِس دۄہَس تام أتھۍ عذابَس منٛز تہٕ یہِ چھُ گژھان وسطِ جہنم۔ تِکیٛازِ أمۍ کٔر رۄبَس سۭتۍ نافرمٲنی۔ تہٕ وۄنۍ سوٗنٛچِو تُہۍ، یُس یہِ سُسایڈ چھُ کران، یہِ چھُ ہاوان ہمدردی، مےٚ ہسا چھُ أمِس سۭتۍ محبت، لیکِن یہِ گژھِ تھاوُن یاد، یہِ ہیٚکہِ نہٕ أمِس سَمکھِتھ کینٛہہ، تِکیٛازِ یہِ چھُ جہنمی سپدان تہٕ یُس شہیٖد چھُ، سُہ چھُ جنتی۔ وۄنۍ کیٛاہ فٲیدٕ آو أمِس خٲطرٕ؟ اَمہِ کھۄتہٕ چھُ بہتر أمِس خٲطرٕ کرو دُعا، مغفرت دُعا، کلمات پرو۔ محبت گوٚو سُے، یُس أمِس خٲطرٕ نٮ۪ماز منٛز دُعا زیادٕ کھۄتہٕ زیادٕ کرِ، أمۍ سٕنٛدِ خٲطرٕ کلمات پرِ، سورہ شریف پرِ أمۍ سٕنٛدِ ثواب خٲطرٕ، سُے گوٚو اصلی محبت۔ یہِ گوٚو نہٕ آبَس نہ وۄٹھ تہٕ پتہٕ ہاوو ہمدردی۔ نہ، یہِ چھُ حرام طریٖقہٕ، اس لیے چھُ گُزٲرِش اَمہِ قٕسمٕچ حرکت کرنہٕ کانٛہہ۔ دوستو، دِل چھُنہٕ برداشت ہٮ۪کان کٔرِتھ، ییٚلہِ یِتھۍ واقعات چھِ بوزان اِنسان، ہٮ۪کان چھُنہٕ اِنسان تصورسٕے منٛز أنِتھ۔ تہٕ پتہٕ بہٕ وَنو دوستو تۄہہِ اکھ واقعہ، ییٚلہِ کینٛہہ لاسٹ مُلاقات کوٚر أمۍ بِلال صٲبَن مےٚ سۭتۍ، أمۍ نیوٗ مےٚ نِش کیٛاہ تام تہٕ کوٚر ووٚنُن، دوٚپُن، "جاوید بھائی، مےٚ کٔر یہِ کٲم، مےٚ روٚٹ یہِ وۄنۍ کٲم ؤریَس پٮ۪ٹھ، مےٚ چھُ گژھُن وۄنۍ کامہِ تہٕ واریاہَس ٹایمَس پٮ۪ٹھ، مےٚ رٔٹ یہِ بٔڑ بار کٲم، وۄنۍ کَرَے بہٕ اوٗرۍ۔" تہٕ مےٚ دوٚپُس، "کیٛازِ دُکانَس، دُکانٕے چھُ ییٚتہِ؟" دوٚپُن، "ییٚتہِ ہا پونٛسہٕ پھسان، ییٚتہِ ہا چھِ پونٛسہٕ پھسان، اس لیے کَرَے بہٕ کٲم، اوٗرۍ کَرَے بہٕ یِہوٚے کٲم یۄس ٹھیکہٕ دَرَس سۭتۍ۔" خٲر، اگر مےٚ تہِ پَے آسہِ ہے یا تٔمِس آسہِ ہے بِچارَس پَے، کٲنٛسہِ تہِ کُس دِیہِ ہے تٔمِس گژھنہٕ؟ سُہ کَتہِ نیرِ ہے بِچارٕ گَرِ؟ لیکِن کُل نفسٍ ذائقۃ الموت۔ آز درٛاو بِلال صٲب، پگاہ چھُ اَسہِ تہِ نیرُن، یا آز چھُ اَسہِ، اَمہِ پَتہٕ چھُ اَسہِ تہِ نیرُن۔ دُنیا چھُنہٕ کٲنٛسہِ ہُنٛد۔ زِندگی چھےٚ پرٛٮ۪تھ کٲنٛسہِ ہُنٛد، اَکھ اَکھ سیکنڈ گژھان پرٛٮ۪تھ کٲنٛسہِ کَم۔ اس لیے آز درٛاو بِلال صٲب، اَسہِ تہِ پَزِ پَنٕنۍ پٲٹھۍ تیار روزُن، تِکیٛازِ اللہ تعالیٰ اگر سانہِ نظرَن تَل یہِ موت، خطرناک موت چھُ، أمِس آیہِ نہٕ وُنہِ باڈی تہِ لَبنہٕ کِہیٖنۍ، لیکِن تۄہہِ وَنو بہٕ، حدیث شریٖفَس منٛز چھُ آمُت، یُس آبَس سۭتۍ مَرِ یا نارٕ سۭتۍ یا کانٛہہ خاتوٗن آسہِ پریگننسی دورَس منٛز، اَتھ منٛز أمۍ سُنٛد موت آو یا ڈیلیوری گژھنَس دوران أمۍ سُنٛد موت آو، یِم چھِ یِوان شہیٖدَن منٛز ماننہٕ۔ شہیٖدَت، اَتھ منٛز چھُ درجہٕ بوٚڑ، ساروی کھۄتہٕ بوٚڑ شہیٖد سُنٛد درجہٕ چھُ، یُس اِسلام خٲطرٕ گژھِ شہیٖد۔ یِتھَے کٔنۍ چھِ باقٕے باقٕے پَتہٕ درجہٕ۔ یِتھَے کٔنۍ چھُ اَکھ درجہ ییٚتہِ، یُس کُنہِ ایکسیڈنٹَس منٛز مار چھُ گژھان، یُس کُنہِ ایکسیڈنٹ سۭتۍ چھُ مَران۔ دوستو، یہِ چھُ أمِس میلہِ شہادت، گابرُنٕچ چھُنہٕ کانٛہہ ضروٗرت، تِکیٛازِ اللہ تعالیٰ اوس لیوٗکھمُت أمۍ سٕنٛز زِندگی یِژٕے۔ تہٕ خٲر، یُس رۄب، ییٚمۍ رۄبَن یِمَن پٮ۪ٹھ، یِہِنٛدٮ۪ن گَرِکٮ۪ن پٮ۪ٹھ یہِ آزمٲیِش ترٛٲو، سُے تُلہِ یِمَن، سُے دِیہِ یِمَن، کَرٮ۪کھ مدد، سُے دِیہِ یِمَن صبر، اِنشاء اللہ۔ تہٕ لیکِن أمۍ سُنٛد، بِلال صٲبُن چھُ اَسہِ سٲلمَن پٮ۪ٹھ اَکھ حق۔ سُہ گوٚو اَکھ، تَتھ منٛز چھُ اَکھ حقا یہِ جنازٕ یُس اَسہِ أمِس پَرُن اوس، لیکِن یوٚتام نہٕ میت برٛونٛہہ کَنہِ آسہِ، أسۍ ہٮ۪کو نہٕ جنازٕ پٔرِتھ کینٛہہ۔ خٲر، وٕنہِ گٔے نہٕ سۄ ریسکیو کینٛہہ، تہٕ کیٛاہ پَتہ چھِ کَر آسہِ قٕسمَتَس تہٕ کَر آسہِ لیوٗکھمُت رۄبَن۔ اِنشاء اللہ اُمید چھِ اَسہِ، اَسہِ پَزِ نہٕ رۄب سٕنٛدِ رحمتہٕ نِش نااُمید گژھُن کینٛہہ۔ اِنشاء اللہ گژھِ سۄ ریسکیو جلدی عنقریٖب تہٕ أسۍ پَرو جنازٕ۔ لیکِن تَمہِ برٛونٛہہ، تِکیٛازِ آز چھُ شیٚیِم یا سٔتِم دۄہ، تہٕ اَسہِ پٮ۪ٹھ اَکھ چیٖز، ییٚمہِ ساتہٕ یہِ میت گُزران چھِ، اَمہِ پَتہٕ کینٛہہ ٹایم گٔژھِتھٕے چھِ اَنان أسۍ جنازٕ گاہَس منٛز۔ اَتٮ۪تھ چھِ وعظ و نصیحت سۭتۍ سۭتۍ چھِ یِوان اَکھ حق چھُ آسان پرٛٮ۪تھ کٲنٛسہِ مُسلمانَس پٮ۪ٹھ أمِس میتہٕ سُنٛد، سُہ گوٚو اگر ہسا أمِس سۭتۍ کینٛہہ آسہِ گوٚمُت وَتہِ گۄبہِ، معاف ہسا کٔرۍزیوس۔ تہٕ اَمہِ پَتہٕ چھُ تمام لُکَن تام یہِ کَتھ واتناونہٕ یِوان، تہٕ چاہے کانٛہہ گَرَس منٛز آسہِ، یِم جنازٕ گاہَس منٛز چھِ آسان، یِم تہِ چھِ کَران أمِس أتی معاف، تہٕ بیٚیہِ چھِ یِمَن پٮ۪ٹھ حق بَنان، یِم کَرَن پنٛنہِ گَرِکٮ۪ن سۭتۍ یہِ کَتھ واتناوان، تاکہِ تِمَن سۭتۍ نہٕ آسہِ کُنہِ ساتہٕ گوٚمُت أمِس میتہٕ سُنٛد، تہٕ تِم چھِ أمِس کَران معاف۔ لیکِن وٕنکیٚنٕچ صوٗرتہِ حال چھِ بدل، وٕنہِ آیہِ نہٕ باڈی ریسکیو کرنہٕ کینٛہہ، یا ہُم بیٚیہِ زٕ جانان چھِ، تہٕ یِمن خٲطرٕ چھُس بہٕ اکھ پیغام دیُن یژھان۔ سُہ چھُ یِتھ پٲٹھۍ، اگر یوٚتام نہٕ اَسہِ مثال کے طور پر یِم باڈی ریسکیو گژھن، أسۍ چھِ توٚتام مثال أتھۍ اِنتظارَس، اِنشاء اللہ، رۄب سٕنٛدِ رحمتہٕ نِش چھِنہٕ أسۍ نا اُمید کینٛہہ۔ اَسہِ چھُ بھروسہٕ، اِنشاء اللہ، یہِ رۄب لیوٚکھمُت آسہِ، اِنشاء اللہ، تہِ واتہِ۔ تہٕ خٲر، لیکِن اَسہِ ضروٗرت چھےٚ وٕنکیٚنَس، اگر اَسہِ سۭتۍ کُنہِ ساتہٕ أسۍ دِمو، بہٕ دِمہٕ فِلحال بِلال صٲب، اَسہِ نِش چھِ، مطلب، ہمساے چھِ بِلال صٲب یا باقٕے چھِ تِم، باقٕے یِم تِہِنٛدۍ لواحقیٖن آسَن، تِہِنٛدۍ زانَن وٲلۍ آسَن، تِمَن پٮ۪ٹھ تہِ چھُ یہِ ضروٗری بوزُن۔ تہٕ تِم کَرَن، بَنان چھُ کُنہِ ساتہٕ نہ آسہِ لَتہِ گۄبہِ گوٚمُت، تہٕ تِم کَرَن درگُزر، تِم کَرَن معاف، تِکیٛازِ اَکہِ نَتہٕ اَکہِ دۄہ چھُ اَسہِ تہِ ییٚمہِ دُنیا نیرُن۔ کیٛاہ پَے چھُ سون خٲتمہٕ کِتھ پٲٹھۍ گژھِ، اللہ تعالیٰ کٔرِو رحم۔ تہٕ یُس یہِ بِلال صٲب، تِکیٛازِ حدیث شریٖفَس منٛز چھُ آمُت، یُس نارَس منٛز، آبَس منٛز یا پریگننسی دوران کانٛہہ خاتوٗن گُزرِ، یہِ چھُ یِوان شہیٖد ماننہٕ۔ حدیث شریٖفٕکۍ الفاظ چھِ یِتھَے پٲٹھۍ۔ لیکِن علماء کرام چھِ وَنان، یُس تہِ کُنہِ ناگہٲنی آفتَس منٛز گُزرِ، تہٕ یہِ چھُ شہیٖد، یعنی کہِ تَتھ منٛز چھُ یِوان پانَے پَتہٕ ایٚکسِڈٮ۪نٛٹ، اگر کٲنٛسہِ گژھان چھُ اچانک، آسان اوٚتام ٹھیٖک، ایٚکسِڈٮ۪نٛٹ گوٚوس تہٕ أتی گُزریو، یہِ تہِ چھُ یِوان شہیٖد۔ لیکِن شہادت، یِتھ کٔنۍ مےٚ عرض کوٚر، شہادتَس منٛز چھِ واریاہ درجہِ، تہٕ اَکھ درجہِ چھُ اَتھ منٛز یہِ تہِ، یُس یِتھ کٔنۍ مَران چھُ۔ تہٕ رۄب چھُ، یُس شہیٖد چھُ، شہیٖد ماننہِ گوٚو، أمۍ سٕنٛدۍ گۄناہ چھِ گژھان معاف۔ لیکِن اَکھ گۄناہ چھُ سُہ، یُس اگر کٲنٛسہِ ہُنٛد حق آسہِ أمِس شہیٖدَس نِش، سُہ چھُنہٕ گژھان معاف کینٛہہ، یوٚتام نہٕ سُہ حق وول أمِس معاف کَرِ۔ اس لیے چھُ ضروٗرت، اگر اَسہِ سۭتۍ آسہِ بِلال صٲبَس کُنہِ ساتہٕ رۄپَے یا کُنہِ قٕسمُک تہِ کانٛہہ حق آسہِ، اَسہِ داران بِلال صٲب، اَسہِ پٮ۪ٹھ چھُ حق سَپدان أسۍ کَرو أمِس معاف۔ تہٕ تِکیٛازِ ییٚلہِ أسۍ آز کَرو کٲنٛسہِ معاف، اَسہِ تہِ کَرَن، کیٛاہ پَتہ سون خٲتمہٕ ییٚمہِ ساتہٕ گژھِ، تَمہِ ساتہٕ کٕم حالات آسَن اَسہِ پٮ۪ٹھ۔ تہٕ روٗز نمبر 2، تہٕ یہِ چھُ، یُس یہِ، کیٛاہ چھِ وَنان، اگر وۄنۍ أمِس آسہِ داران کانٛہہ، تِکیٛازِ تُہۍ چھِو زانان، بہٕ چھُس بِلال صٲبٕنۍ کَتھ کَران، یا کانٛہہ تہِ یِمو منٛزٕ، اگر کانٛہہ آسہِ یِمَن یہِ پونٛسہٕ داران، تِکیٛازِ بہٕ وَنہٕ بِلال صٲبُن، یہِ اوس کارٕبٲرۍ، یہِ اوس، أمِس اوس دُکان تہِ، تہٕ اگر أمِس پونٛسہٕ آسہِ داران، یِہِنٛز گَرَس منٛز چھَنہٕ اَمہِ حِسابٕچ سہوٗلیت تہٕ یِم ترٛاونو تۄہہِ، تہٕ بہتر گوٚو یورَے گٔژھِو ہٮ۪تھ۔ اگر تۄہہِ وٕنکیٚنَس کُنہِ تہِ طریٖقہٕ پٮ۪نو اَنٕنۍ تِم، تہٕ یِہُنٛد حق ؤلِو نکھٕ، تِکیٛازِ اللہ تعالیٰ کٔرِن رحم، یِم چھِ وٕنکیٚنَس مُصیٖبتَس منٛز۔ تہٕ لیکِن وۄنۍ اگر بِلال صٲب چھُ کٲنٛسہِ داران، اگر طاقت آسہِ تھاوان، یہِ کٔرِن أمِس معاف، ورنہ یہِ ہیٚکہِ یِہِنٛدٮ۪ن لواحقیٖنَن سۭتۍ رٲبطہٕ کٔرِتھ۔ اگر نہٕ تِہِنٛدِس مٲلِس ماجہِ سۭتۍ یا تٔمۍ سٕنٛدِ بٲیِس سۭتۍ، ہیٚکہِ تٔمِس یِم باقٕے رِشتہٕ دار چھِ، یِم اللہ تعالیٰ ہَن واریاہ رٕتۍ کٔرمٕتۍ، تِمَن سۭتۍ کَتھ کٔرِتھ تہٕ تِکیٛازِ بِلال صٲبَس یا کٲنٛسہِ پٮ۪ٹھ گژھِ نہٕ، کٲنٛسہِ میتَس پٮ۪ٹھ روزُن اَمہِ قٕسمُک بار۔ باقٕے اللہ تعالیٰ ہَن کوٚر تٔمِس رحم، سُہ گوٚو شہیٖد، تہٕ شہیٖدَس چھِ تمام گۄناہ گژھان معاف۔ تہٕ یِہوٚے اَکھ گۄناہ چھُ سُہ، یُس اگر کٲنٛسہِ ہُنٛد حق آسہِ، یہِ چھُنہٕ گژھان معاف کینٛہہ، یوٚتام نہٕ سُہ حق وول أمِس معاف کَرِ۔ بہتر گوٚو، تُہۍ کٔرِو أمِس معاف، تُہۍ کٔرِو، اللہ تعالیٰ سوزیو تۄہہِ۔ لیکِن اگر تیوٗت رقم چھُ، تۄہہِ چھُنہٕ تیٖژ حیثیت تھاوان کینٛہہ، تہٕ تُہۍ کٔرِو یِہِنٛدٮ۪ن لواحقیٖنَن سۭتۍ کَتھ۔ تہٕ یہِ اوس اَکھ مےٚ پٮ۪ٹھ حق بَنان، تہٕ مےٚ آو یہِ ذہنَس منٛز، ترٛوو مےٚ رۄبَن، تہٕ مےٚ دوٚپ، یہِ واتناوٕ بہٕ تۄہہِ تام۔ باقٕے اللہ تعالیٰ ہَن کٔر، اگر اِنشاء اللہ، اللہ تعالیٰ ہَن یوٚژھ تہٕ باڈی گژھِ ریسکیو جلدی، تہٕ جنازٕ تہِ پَرو، تَتھ منٛز تہِ گژھن یِم کَتھٕ، تَتھ منٛز تہِ یِن یِم نصیحت کرنہٕ۔ لیکِن فی الحال یوٚتام باڈی، توٚتام دوٚپ مےٚ، بہٕ واتناوٕ سوشل میٖڈیا تھرٛوٗ تۄہہِ تام یہِ کَتھ۔ باقٕے شُکریہ۔ السلام علیکم۔ اگر وننس منٛز کینٛہہ غلطی آسہِ گٔمٕژ، تتھ دیٖزیو معٲفی۔ السلام علیکم۔